السلام علیکم پیارے بچو، class 7th، subject Kashmiri, page number چھُ 21، لیسنس چھُ ناو سُیاہ۔ آز کرو أسۍ اَمِکۍ سوال نمبر 4 پٮ۪ٹھ برٛونٛہہ کُن۔ سوال چھُ، سُیاہن کیٛازِ چھیٚکۍ دیارِ ویٚتھِ منٛز؟ ییٚمیُک جواب چھُ، سُیاہ کھوٚت دیار پھٕٹجہِ ہٮ۪تھ ناوِ کھنہٕ بل پٮ۪ٹھ کھادنہِ یار تام۔ چھیٚکِن یِم دیارٕ ویٚتھِ۔ لُکھ ٲسۍ تنگ دس۔ دیارن ہٕنٛدِ مارٕ متہِ ؤتھۍ بیل، لونہِ، ییٚچ تہٕ پجہِ ہٮ۪تھ ویٚتھِ منٛز تہٕ دِتُکھ لیٚمہٕ سیٚکہِ تہٕ باجرِ دٔبزِ تہٕ زوٚل۔ ویٚتھِ ہُنٛد ژوٚک تام کھوٚنُکھ۔ یعنی سُیاہ کھوٚت دیار وَٹہٕ پونٛسہٕ ہٮ۪تھ ناوِ منٛز، کھنہٕ بل پٮ۪ٹھ کھادنہِ یار تام چھیٚکِن دٔریاوَس یِم وَٹہٕ پونٛسہٕ۔ چوٗنٛکہِ لوٗکھ ٲسۍ واریاہ غریٖب، تنگ دس دیارن ہٕنٛدِ مارٕ، تہٕ تِم ؤتھۍ بیل، پجہِ، ییٚچ ہٮ۪تھ اَتھ آبَس منٛز، ویٚتھِ منٛز، تہٕ کھولُکھ یِم ویٚتھِ منٛز یہِ مُلبہٕ۔ اَتھ مُلبہٕ سۭتۍ ٲسۍ یِم دیارٕ نیران تہٕ کَڑان ٲسۍ یِم دیار۔ تہٕ اَمہِ سۭتۍ لوٚگ اَتھ ویٚتھِ پاز، یعنی اَمیُک ژوٚک تام کھوٚنُکھ۔ سوال نمبر 5 چھُ، ویٚتھِ پاز لگنہٕ سۭتۍ کِتھ کٔنۍ لوٚگ سٔہلابن گنٛڈ؟ تہٕ اَمیُک جواب چھُ، ویٚتھِ منٛز یُس وٲنٛسہِ وادٕ پٮ۪ٹھ ملبہٕ سمیومُت اوس، سُہ کھولُکھ بٔٹھٮ۪ن پٮ۪ٹھ۔ بٔٹھۍ تھدییہِ تہٕ ویٚتھِ لوٚگ سنیر۔ ییٚلہِ ویٚتھِ پاز لوٚگ، یکدم ووٚتھ آب تہٕ سٔہلاب گوٚو زن تہِ غٲب۔ یعنی ویٚتھِ ییٚلہِ پاز لوٚگ تہٕ سٔہلاب کِتھ کٔنۍ گٔے کم؟ تہٕ اَمیُک جواب چھُ، ویٚتھِ منٛز اوس وٲنٛسہِ وادٕ پٮ۪ٹھ سمیومُت مُلبہٕ۔ ییٚلہِ سُہ مُلبہٕ یِمو کھننوو، ہیوٚر کھولُکھ دٔریاو منٛز تہٕ تھاوُکھ دٔریاو بٔٹھٮ۪ن پٮ۪ٹھ یہِ مُلبہٕ، دٔریاو ؤٹھۍ تھدییہِ تہٕ ویٚتھِ لوٚگ سنیر، ییٚمہِ سۭتۍ یہِ آب زن تہِ غٲب گوٚو۔ تہٕ سٔہلاب اوس نہٕ کھسان یِمو بَٹھیو پیٚٹھۍ پَتہٕ زٔمیٖنَس آوراوان کینٛہہ۔